اسلام علیکم آج سانین باغن من ثنن تیار تو یمن ثنن بناو اخ مزدار جوس یا جوسس من کرو کہین تزرویٹو استعمال مزدار تس تو بیش یہ طاقتی تو پکو کرو جلدی جلدی شروع بہ گوس پنس باغس مس ثنن قسم یمو الگ الگ قسمو من قسم اس تیار گومت یم بڑ بڑ ثنن یم ثنن رس دار تو بیش وزل وزل تو والک یم پانچ شی تو تھوک بہ یت بانس مزے جمع کرت تو یمن ثنن بناو اس جوس وچھو یم کت وزل نار ہی گمت تو ول تھو یت بانس مزے بہ ہو تہ باقی قسم ثنن تم زن ون تیار گمت کیس دم قسم یم ون نیلی یم لگان ون دہ پندہ دہ پپنس تو یپر یہ بڑ ہش آر کچ اس آر ور پیٹھ أڑ یت کج پیٹھ پپے مت تو أڑ ون نیلی یم آر آسان ژکر سان تو شوگر پیشنٹن علاج آسان یمن آرن چھس بہ بناوان جام تہ تو یمن آرن چھس بہ بناوان آنچار تہ پتمہ وری تہ ہایو مے تہ آر آنچار تہ سہ کھسیو سارنی پسند تہ تو امہ پتہ ہاو بہ تہ بیاکھ اکھ ثنن کج یت تہ چھ ثنن تیار مگر یم تم نک ثنن یت ثنن کلس وچھو تہ پنہ بدلہ ثنن یم ثنن تر مزدار تو بیس بیاکھ اکھ ثنن قسم اتھ ونان بادام ثنن کیاز بادام شکلی ہن یمن بادام ثنن تہ لگان دہ پندہ دہ پپنس تو یپر تھے مے یم ثنن چھلت یم مے ون کلی پیٹھ وال تو یمن تھو اس آنٹ کڑت شراپت ست تو تھوک نکرائت آنچہ تھے مے یپر الگ کن کڑت میون یہ مکسی جار تو یہ ثنن تروک یت من آنچا تھے کڑت تو مکسر گرائنڈر استعمال کرت بناو اس ون یت پیورے یہ ثنن پیورے ون تیار تو ون لاگو اس جوس بناون مینو یہ بوڑ ہیو شیشو کپ ات پہ تھو مے یہ چھان تو یہ چھان من ترو اس یہ ثنن پیورے تو ات نیری ون تل رس پہ دمو چمچہ ست یت کن کھلن کھلن تہ یُتھ یہ جوس وسہ بون کن پیالس مز تو روزہ اتھ مز جمع تو اس یہ ژھوٹ یہ ژھنو اس دارت تو بوڑ ہیو کپ درو اس تو یپر اس مے تھومت ببر گونیتھ پانچ منٹ برونہ ترس ترت تو یہ ترو مے اتھ مزے تو بیے ترو مے ات کھنڈ چمچہ اوڑ کھنڈ یتن آپشنل تھی ہوں یتن کھنڈ بغیر تہ بنت مے کھنڈ گھان خوش توے کور مے یتن کھنڈ استعمال تو امہ پتہ رلو اس یہ صحیح پا تو یتن ترو اس شن لکڑ شن لکڑ ترت رلون اس بیس یہ تھوڑا سا ٹھنڈ ٹھنڈ گھس تو تیار گھت کرو اس بسم اللہ تو لاگون اس چون اگر اس پوچھ تی ہوں یہ بنت تو پسس برہ کن تھی تو مزدار تھی بنزیو ضروری تو بہو ربس حوالہ۔